خانٛدر آسُن یا بیٚیہِ کانٛہہ فنٛکشن آسُن، یوٚتام نہٕ تَتھ منٛز تُمبکھ نٔر آسہِ، توٚتام چھِنہٕ مَزَے یِوان کانٛہہ۔ تُہۍ وٕچھِو، اَمہِ تُمبکھ نارِ سۭتۍ کوٗتاہ مَزٕ چھُ یِوان سانٮ۪ن محفِلَن منٛز، خاص کر کٲشرٮ۪ن ہٕنٛدٮ۪ن محفِلَن منٛز۔ تُہۍ وٕچھِو، تُمبکھ نٔر بَجاونَس تہِ گژھِ مگر آرٹ آسُن۔ سٲنۍ لۄکٕٹ کوٗر، وٕچھِو تُہۍ کِتھ کٔنۍ چھِ تُمبکھ نٔر بَجاوان تہٕ اَمِچ آواز کۭژاہ چھِ وٕنکیٚنَس یِوان اَصٕل۔ سۭتی چھِ پَتہٕ ییٚلہِ کٲشُر گٮ۪وُن تہِ آسہِ، کوٗتاہ مَزٕ چھِ۔ سٲنۍ یِم کٲشِر بٲتھ، تَتھ پٮ۪ٹھ سٲنۍ یِم کٲشِر میوٗزِک، کوٗتاہ مَزٕ چھِ لَگان یَتھ۔ أسۍ چاہے کۭتیٛاہ تہِ ماڈٲرٕن کیٛازِ گژھو نہٕ، مگر یہِ تُمبکھ نٔر بَجاوٕنۍ چھِنہٕ أسۍ ترٛاوان کینٛہہ۔ بہٕ گٔیَس وٕنکیٚن واریاہ خۄش، یَتھ منٛز سٲنۍ لۄکٕٹ کورِ ہنا کۭژاہ اَصٕل تُمبکھ نٔر چھِ بَجاوان، سۭتی چھِ کٲشِر بٲتھ تہِ گٮ۪وان۔ مےٚ چھِ پتہ تۄہہِ تہِ آسِوٕ یہِ کٲشِر بٲتھ بوزنَس منٛز لُطف یِوان۔ باقیَن تہِ گژھِ لُطف یُن، تَمہِ خٲطرٕ چھُ تۄہہِ ویٖڈیو ضروٗر شِیر کَرٕنۍ۔